ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، بين يدي الساعة، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في كلامه المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذين يحملون العرش ومن حوله يسبحون بحمد ربهم ويؤمنون به ويستغفرون للذين آمنوا ربنا وسعت كل شيء ورحمة وعلما فاغفر للذين تابوا واتبعوا سبيلك وقهم عذاب الجحيم. ربنا وأدخلهم جنات عدن التي وعدتهم ومن صلح من آبائهم وأزواجهم وذرياتهم إنك أنت العزيز الحكيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم أعز الإسلام والمسلمين وذلل الظلم والظالمين. اللهم إنا مريضا فاشفنا، ولا مريضا إلا شفيتهم، ولا مرضا إلا شفيتهم. يا حليم يا كريم اشفنا. اللهم يا شافي الأمراض، اللهم يا شافي الأمراض، اللهم اغفر لموتانا وموتى المسلمين. اللهم اغفر لموتانا وموتى المؤمنين. رب ارحمهما كما ربياني صغيرا. اللهم قبره روضة من رياض الجنة. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الحمدللہ، شکر و سپاس، تمام قسمٕکۍ تعریف، تمہید حضرت رب العالمینس حق، یُس خالق ارض و سما، مالک حقیقی، ذر ذراتُک خالق تہٕ مالک، رزق رسان، مشکل کشا، حاجت روا، سانٮ۪ن التجاہن اجابت کرن وول رب العالمین، انسانیتس دعوت دِوان، یا ایھا الناس، اے لوٗکو، لوٗکھ دٔپِتھ کٔرۍزیون نہٕ کانٛہہ جماعت الگ کینٛہہ۔ یا ایھا الناس، اے لوٗکو، اتقوا ربکم الذی خلقکم من نفس واحدہ۔ کھوژِو تٔمِس رۄبس، پننِس پروردگارس مخالفت کرنہٕ نِشہِ۔ میٲنۍ کتھ کٔرۍزیو تھوڑا سمجھنٕچ کوٗشش، یِمن تام میٲنۍ آواز آسہِ واتان۔ لوٗکو، کھوژِو پننِس پروردگارس مخالفت کرنہٕ نِشہِ، بیٚیہِ کھوژِو نافرمٲنی کرنہٕ نِشہِ حضرت رب العالمینس۔ بالفاظ دیگر ونو، پننہِ عملہِ سۭتۍ تہِ تہٕ پننہِ زبٲنہِ سۭتۍ تہِ کھوژِو اللہ تعالیٰ سٕنٛدِس رسوٗلس صلی اللہ علیہ وسلمس مخالفت کرنہٕ نِشہِ، عملی، قولی، تقریری یا کُنہِ تہِ صوٗرتس اندر اللہ تعالیٰ ہس کھوژُن تیوٗتاہ، یوٗتاہ تۄہہِ حق چھُ بنان۔ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ تیوٗتاہ کھوژِو اللہ تعالیٰ ہس، یوٗتاہ تۄہہِ کھوژنُک حق چھُ عٲیِد سپدان۔ مخالفت یۄس ژٕ زندگی دُنیاہس اندر گُزارکھ، یہِ گُزار تِمن اوٲمرن مُطابق، یِم امر اللہ تعالیٰ ہن ژےٚ تام واتنٲے بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی حلال چھُ تہِ، یہِ حلال اللہ تعالیٰ ہن کوٚر، حرام چھُ تہِ، یہِ حرام ربِ کائناتن کوٚر، جٲیز چھُ تہِ، یتھ تِمو اجازت دیُت، ناجٲیز چھُ تہِ، ییٚمہِ نِش تِم رُکٲے۔ لا تقدموا بین یدی اللہ ورسولہ واتقوا اللہ۔ یعنی اللہ تعالیٰ ہس کھوژِو، ییٚلہِ یِم چیٖز ژےٚ اندر پٲدٕ گژھن، ژٕ بنیکھ ایمان وول، ژٕ بنیٛاکھ مومن۔ مگر امہِ پتہٕ چھُ اکہِ خاص کتھِ ہُنٛد تھاوُن خیال۔ ایمان پٲدٕ سپدنہٕ پتہٕ چھُ اکہِ خاص کتھِ ہُنٛد تھاوُن خیال۔ ألا تستوحش۔ أکِس تابعس آو پرٛژھنہٕ، ہے، کیٛاہ سا، ژٕ ما تنہٲیی منٛز کھوژان؟ یعنی ایمان بننہٕ پتہٕ، کیٛازِ ٹایم ما چھُ آسان مخصوٗص ٹایم۔ تہٕ بہرحال، اَوَے چھُس نہٕ بہٕ لایک کران، پسنٛد کران کُنہِ جایہِ ڈلنس جمعہ کِس موقعس پٮ۪ٹھ۔ ألا تستوحش۔ أکِس تابعس آو پرٛژھنہٕ، ہے، ژٕ ما چھُکھ تنہٲیی منٛز کھوژان؟ ژےٚ ما چھے گھبراہٹ گژھان؟ ژٕ ما چھُکھ پننہِ بستی نٮ۪بر، ییٚلہِ ژٕ کُنُے زوٚن چھُکھ آسان، امہِ ساتہٕ ما چھُکھ ژٕ کھوژان؟ دوٚپُن، كيف أستوحش وهو يقول أنا جليس من ذكرني۔ ہے، بہٕ کیٛازِ کھوژٕ؟ بہٕ کِتھ پٲٹھۍ کھوژٕ؟ مےٚ کِتھ پٲٹھۍ گژھِ دہشت؟ مےٚ کِتھ پٲٹھۍ گژھِ وحشت؟ یہِ اوس ایمان وول، یہِ اوس ایمان وول مُسلمان، یہِ اوس با ایمان مُسلمان، یہِ اوس باغیرت مُسلمان، یہِ اوس زِندٕ ضمیٖر مُسلمان، یہِ اوس چشم صاف تھاون وول نوجوان، یہِ اوس پنٕنۍ کن پاک تھاون وول نوجوان، یہِ اوس پنُن کردار صاف تھاون وول نوجوان، یہِ اوس ویل کریکٹرڈ، أمِس ٲس اسلامن دِژمٕژ کریکٹر سرٹیفکیٹ۔ یہِ اوس باغیرت تہٕ باغیور مُسلمان۔ أمِس اوس دیٖنی غیرت، أمِس منٛز اوس دیٖنی جُرت، أمِس منٛز اوس اسلامی قوت، أمِس منٛز اوس اسلامی غیرت۔ یہِ اوس سُہ نوجوان ییٚمِس پٮ۪ٹھ فخر کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، كيف أستوحش وهو يقول أنا جليس من ذكرني۔ ہے، بہٕ کِتھ کٔنۍ کھوژٕ؟ بہٕ چھُس نہٕ تنہٲیی منٛز کھوژان، مےٚ چھُنہٕ دہشت گژھان، مےٚ چھُنہٕ وحشت گژھان، مےٚ چھَنہٕ گھبراہٹ گژھان، مےٚ چھَنہٕ ہارٹ بیٖٹِنٛگ تیز گژھان، مےٚ چھَنہٕ ہارٹ پلسریشن زیادٕ فاسٹ گژھان۔ کیٛازِ؟ یُس تنہٲیی منٛز یاد کرِ اللہ تعالیٰ ہس، اللہ اس کا ہم نشین بن جاتا ہے، اللہ تعالیٰ اس کا حامی بن جاتا ہے، اللہ تعالیٰ اس کا ناصر بن جاتا ہے، اللہ تعالیٰ اس کا مددگار بن جاتا ہے، اللہ تعالیٰ اس کے ساتھ ہوتا ہے، اللہ تعالیٰ اس کے، بہٕ ونہٕ، اللہ تعالیٰ چھُ أمِس باسان، لا تحزن إن الله معنا۔ اے اسہِ دۄن منٛز گفتگو کرن والہِ دوٚیمہِ ساتھیہِ، غم مہ کر، خوف مہ کر، گھبراہٹ مہ کر، پانس اندر مہ کر دہشت، پنُن پان مہ کر وحشت زدہ۔ لا تحزن إن الله معنا۔ کھوژ مہ، ڈر مہ، گھبراہٹ مہ گژھنے۔ ہارٹس تھاو پننہِ جایہِ اطمینان، پنُن دل تھاوُن یہِ حظ یہِ اطمینانس اندر۔ اللہ تعالیٰ چھُ اسہِ سۭتۍ، أسۍ چھِ زٕ، ترٛیٚیِم چھُ اللہ۔ ہم دو ہے، تیسرا اللہ ہے۔ لیکن اللہ کا علم، اللہ کی نصرت، اللہ تعالیٰ کا مدد، اللہ تعالیٰ کی قوت، اللہ تعالیٰ کی نصرت ہمارے ساتھ ہے۔ ایمان وٲلِس گژھِ اعتقاد آسُن۔ ایمان وول چھُ تنہٲیی منٛز اللہ تعالیٰ زیادٕ یاد کران، انہِ گٹہِ منٛز زیادٕ یاد خۄدایس کران، کُنُے زوٚن ٲسِتھ زیادٕ خۄدایس یاد کران، مجلس منٛز، مجلس برعکس تنہٲیی منٛز، بہٕ ونہٕ خلوتس منٛز زیادٕ رۄبِ کائناتس قریب ٲسِتھ، رۄبس سۭتۍ ہم کلام سپدان، رۄبس سۭتۍ ہم کلام سپدان، رۄبس سۭتۍ ملاقات کران بذریعہ قرآن۔ ییٚلہِ أمِس قرآن مجیدٕکۍ آیات مدِ نظر چھِ آسان، أمن يجيب الداع إذا ما اضطر ويكشف السوء۔ ہے، بہٕ چھُس سُہ خۄدا، ییٚلہِ ژےٚ دِلہٕ منٛز چھے، ٲسہٕ منٛز چھے آہ نیران، ییٚلہِ ژےٚ ٲسہٕ منٛز چھے آواز نیران، ییٚلہِ ژےٚ ٲسہٕ منٛز چھے کلام نیران، ییٚلہِ ژےٚ ٲسہٕ منٛز چھے یہِ حظ یہِ آلو نیران، آپ کا اللہ آپ کا سن رہا ہے، اس کی اجابت کرتا ہے، جو مانگتے ہو اللہ آپ کو دیتا ہے۔ لیکن ایمان والے کے ساتھ یہ سارا معاملہ، اس کا مصداق ایمان والا ہوتا ہے۔ ایمان کٔرِو پانس منٛز دۄہ کھۄتہٕ دۄہ مضبوٗط، تیٚلی چھےٚ سٲرسٕے شوٗب۔ اگر ایمان کہِ اعتبار چھِ أسۍ کمزور، تیٚلہِ چھِ أسۍ بدقسمت۔ اگر ایمان سون کمزور چھُ، تیٚلہِ چھِ أسۍ ہر معاملس منٛز کمزور۔ اگر ہمارے پاس بنگلہ ہے، اگر ہمارے پاس گاڑی ہے، اگر ہمارے پاس منصب ہے، اگر ہمارے پاس پیسہ ہے، اگر ہمارے پاس طاقت ہے، اگر ہمارے پاس قوت ہے، ایمان نہیں تو کچھ بھی نہیں۔ افضل الایمان۔ سوال آو کرنہٕ حضرت نبی اکرمن صلی اللہ علیہ وسلمن، افضل الایمان ان تعلم۔ اسہِ ؤنۍتو، افضل ایمان وول کُس گوٚو؟ ایمان سارنٕے، مگر فرمووُکھ بعض جاین، افضل عمل کۄس گٔے، افضل الاعمال کم گٔے؟ تِمن دِتُکھ پننہِ پننہِ اعتبار جواب۔ عرض آو کرنہٕ، اسہِ ؤنۍتو، افضل ایمان وول کُس چھُ؟ یُس ایمان والٮ۪ن منٛز اعلیٰ، یُس ایمان والٮ۪ن منٛز بالا، یُس ایمان والٮ۪ن منٛز قابلِ تعریف، یُس قابلِ تحسین، یُس قابلِ تعریف، یُس یہِ حظ یہِ قابلِ تجسس آسہِ، یُس جناب عالی افضل تہٕ اعلیٰ آسہِ، بیان کوٚر واپس حضرت رسول اکرمو صلی اللہ علیہ وسلم۔ ان تعلم، یہ کہ آپ جانو، ان اللہ معک حیث ما کنت، یہ کہ اللہ آپ کے ساتھ ہے، جہاں کہیں بھی آپ ہو۔ ییٚتٮ۪ن ژٕ چھُکھ زٔمیٖنَس منٛز، ژوٗرِ ژوٗرِ خیانت کرن والے، بددیانتی کرن والے، شرابس اتھٕ لاگن والے، زہرس اتھٕ لاگن والے، چرس تہٕ سگریٹ چنہٕ والے، فحش کلام، کنس منٛز اکھ پلاسٹک بٹن تھاون والے، ایمان ہے آپ کے پاس، آپ کا نام اسلامک ناؤن ہے، اسلام کِس گرس منٛز گوٚکھ ژٕ پٲدٕ، آپ کا باپ مسلمان ہے، آپ کی وراثت اسلام ہے۔ افضل الایمان ان تعلم ان اللہ معک حیث ما کنت۔ یہ کہ ژٕ زان یہِ، ییٚتٮ۪ن ژٕ چھُکھ زٔمیٖنَس پٮ۪ٹھ، اللہ تعالیٰ آپ کے ساتھ ہے، معک، آپ کے ساتھ ہے۔ سئل رسول اللہ صلی اللہ علیہ وسلم ما تزکیۃ النفس۔ سوال آو کرنہٕ، قد افلح من تزکیٰ ہس متعلق، قد افلح من زکاہا، اتھ متعلق اسہِ کٔرۍتو بیان یا رسول اللہ صلی اللہ علیہ وسلم، تزکیہ نفس کیٛاہ گوٚو؟ تزکیہ نفس کتھ چیٖزس چھُ ناو؟ اسہِ فرمٲیتو تزکیہ نفس کیٛاہ گوٚو؟ سئل رسول اللہ صلی اللہ علیہ وسلم، اسہِ فرمٲیتو یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، لفظ تزکیہ نفس گوٚو کیٛاہ؟ جواب دیُت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرمو، قال ان تعلم ان اللہ معک، ان تعلم ان اللہ معہ۔ دۄیہِ طریٖقہٕ آمٕتۍ الفاظ حدیث منٛز۔ ان تعلم ان اللہ معہ حیث ما کان۔ اے مےٚ سوال کرن والہِ، تزکیہ نفس گوٚو یہِ زِ ژٕ روز ییٚمہِ چیٖزٕ نِش باخبر زِ اللہ کا بندہ اس بات سے باخبر رہے، اس امت کا نوجوان اس بات سے باخبر رہے۔ کس بات سے؟ کہ ییٚتٮ۪ن تہِ سُہ زٔمیٖن کِس ٹُکرس منٛز آسہِ، زٔمیٖنس تل یا آسمان کٮ۪ن پردن ہیوٚر، اللہ اس کے ساتھ ہوتا ہے، اللہ اس کو دیکھ رہا ہے، اس کے حرکات و سکناتوں کو دیکھ رہا ہے۔ ژٕ ٹیبلہٕ تٔلۍ پکناوکھا، ژٕ ٹیبلہٕ پیٚٹھۍ پکناوکھا، معہ، اللہ آپ کو دیکھ رہا ہے۔ ثلاثۃ فی ظل اللہ یظلہم فی ظلہ یوم لا ظل الا ظلہ، مشہور ترین حدیث مبارک۔ لیکن یہاں اس حوالے سے میں سات افرادوں کی بات نہیں کر سکتا، بلکہ اس میں تین کا تذکرہ آیا ہے۔ ثلاثۃ فی ظل اللہ، ترٛےٚ آسن خۄداے سٕنٛدِس سایس تل۔ یوم لا ظل، ییٚمہِ دۄہ نہٕ کانٛہہ سایے آسہِ، الا ظلہ، بغٲر رۄبِ کائنات سٕنٛدِ عرشُک سایہِ۔ ترٛٮ۪ن منٛز کوٚر بیان حضرت نبی رحمتو صلی اللہ علیہ وسلم۔ هذا الحديث أخرجه الطبراني في الكبير۔ طبرانی کے حوالے سے یہ روایت آئی ہے۔ فی الکبیر، معجم الکبیرس اندر امام طبری کرن بیان۔ نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان زِ اللہ تعالیٰ سُنٛد بندٕ تھٲیِن یہِ خیال، سُہ ییٚتٮ۪ن تہِ چھُ دُنیاہس اندر، اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ نگہبان۔ اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ نگرٲنی کران۔ اللہ تعالیٰ چھُ تٔمِس وٕچھان۔ رب کائنات اس کو دیکھ رہا ہے۔ اس پر مجھے تھوڑی سی بات کرنی ہے، لیکن شاید ٹائم نہیں آئے گا۔ عن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم بارزا للناس۔ مشہور حدیث مبارک۔ صحاح ستہن چھُ اتھ حدیثس ناو کوٚرمُت حدیث جبریل۔ خبر کٔژِ لٹہِ آسہِ بوٗزمُت تہِ، پوٚرمُت تہِ۔ راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، فأتاه رجل، بہٕ اوسُس اکہِ دۄہ دربارس اندر بِہِتھ، نفرا اکھ آو، رجل آدمی آیا، آدمی آپ جیسا، بہٕ ونہٕ شکل صورت رکھنے والا۔ حالانکہ اگر کسی کے پاس غنیت الطالبین ہوگی، اللہ تعالیٰ کرن رحم، شاید یتھ علاقس اندر کٲنٛسہِ نِش آسہِ، میرے پاس ہے، لیکن تمِچ ڈیٹ آف برتھ چھِ آز برونٛہہ 52 ؤری، پرانی والی ایڈیشن۔ تتھ اندر چھُ یتھ حدیثس شرح کٔرِتھ عربی الفاظن ہٕنٛدِ حوالہٕ حضرت شیخ عبدالقادر جیلانی رحمت اللہ علیہ اوٚنمُت زِ ہے، أمِس شخصس اوس مس ییٚمہِ انداز، أمۍ سٕنٛدِ بٕتھِ پٮ۪ٹھ ٲسۍ تھکنٕکۍ آثار نمودار سپدان۔ لیکن یہ روایت بخاری کی ہے، اس میں یہ الفاظ نہیں آئے ہیں۔ فأتاه رجل فقال ما الإيمان يا رسول الله صلی اللہ علیہ وسلم۔ نفرا آو، أمی کوٚر سوال، اسہِ فرمٲیتو ایمان کیٛاہ گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ قال الإيمان أن تؤمن بالله وملائكته وبلقائه وبرسله وتؤمن بالبعث۔ اے سوال کرن والے، ایمان چھُ یہِ زِ ژٕ ان اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ ایمان، ژٕ ان اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ ایمان، ژٕ ان اللہ تعالیٰ سٕنٛدِس وحدانیتس پٮ۪ٹھ ایمان، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن فرشتن پٮ۪ٹھ، تٔمۍ سٕنٛدٮ۪ن رسوٗلن پٮ۪ٹھ، بیٚیہِ تھاو یتھ پٮ۪ٹھ ایمان زِ مجھے اللہ سے ملاقی ہونا ہے، مےٚ چھُ اللہ تعالیٰ سۭتۍ کرُن ملاقات، مجھے اللہ سے ملنا ہے، مجھے اللہ رب العالمین کے ساتھ ملاقات کرنا ہے۔ قال ما الإسلام؟ اسہِ فرمٲیتو اسلام کیٛاہ گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، الإسلام أن تعبد الله ولا تشرك به وتقيم الصلاة وتؤدي الزكاة والمفروضة وتصوم رمضان۔ آگے بڑھنے کے لیے اس کا ترجمہ میں نہیں کر سکتا۔ امہِ پتہٕ فرمووُن، ما الإحسان یا رسول اللہ صلی اللہ علیہ وسلم؟ اسہِ فرمٲیتو احسان کیٛاہ گوٚو؟ قال أن تعبد الله كأنك تراه۔ ژٕ کر عبادت تِتھ پٲٹھۍ زِ ژٕ چھُہن رب العالمین وٕچھان۔ ژٕ کر عبادت تِتھ پٲٹھۍ۔ میانہِ جوان، آپ نے کلمہ پڑھا، اب آپ جو بھی کرو گے یہ عبادت ہے، یا تو عباد اللہ ہوگی، یا تو عباد الشیطان ہوگی، یا تو عباد الرحمن ہوگی۔ أن تعبد الله كأنك تراه۔ ژٕ کر عبادت یِتھ پٲٹھۍ زِ آپ اللہ کو دیکھ رہے ہو، ژٕ چھُہن اللہ تعالیٰ وٕچھان۔ ہاں؟ خۄطبہٕ کھسُن چھُ عبادت، یہ عبادت ہے، مگر یہ اعتقاد رکھو کہ میں اللہ کو دیکھ رہا ہوں۔ دُکانس بِہُن چھُ عبادت، کیازِ فَإِذَا قُضِيَتِ الصَّلَاةُ فَانتَشِرُوا فِي الْأَرْضِ وَابْتَغُوا مِنْ فَضْلِ اللَّهِ۔ نمازِ پتہٕ دُکانس بِہُن چھُ عبادت۔ ژٕ چھُکھ ترٛکٕر تولان، بظاہر چھُنہٕ یہِ کانٛہہ عبادت، مگر یہ حدیث مبارک اس بات پر دلالت کرتا ہے کہ دکاندار چھُ ترکرِ سۭتۍ تولان، یہ عبادت کر رہا ہے۔ لیکن یہ اعتقاد رکھو کہ میں اللہ کو دیکھ رہا ہوں۔ ژٕ چھُکھا چھوٚن تولان؟ ژٕ چھُکھا ڈٔنٛڈ ماران؟ اللہ کو آپ دیکھ رہے ہو۔ فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ۔ اگر نہٕ یہِ مقام حٲصِل چھی، میں اللہ کو دیکھ رہا ہوں، مگر کم سے کم یہِ تھاو پننہِ جایہِ اعتقاد تہٕ عقیدٕ زِ اللہ مجھے دیکھ رہا ہے، اللہ مجھے دیکھ رہا ہے۔ میتس غسل دیُن عبادت، قبر کھنٕنۍ عبادت، عیال پالٕنۍ عبادت، نوکری کرٕنۍ عبادت، ڈیوٹی دِنۍ عبادت، مزوٗرۍ کرٕنۍ عبادت۔ ٹھیکیدار دیکھ رہا ہے یا نہ دیکھ رہا ہے، لیکن ژٕ چھُکھ عبادت کران۔ اعتقاد تھاو یہِ، اللہ کو میں دیکھ رہا ہوں۔ کم سے کم اگر نہٕ یہِ مقام حٲصِل چھی، فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ۔ خۄطبیرِ کھسٕنۍ چھَنہٕ کَتھٕے۔ یِمن فضوٗل، میں ان لوگوں کے حوالے سے بات کر رہا ہوں۔ مت الجھو ان مسائلوں کے اندر۔ ہے اہن حظ، مےٚ ؤنۍتو تُہۍ، توٗرۍ چھِ أسۍ وٕنکٮ۪س، ییٚتہِ زَن نیرِ وٕنۍ نٮ۪مازِ پَتہٕ کانٛہہ 2 بجے بٲگۍ شمع زٲلِتھ گرِ، کوئی اس کو نارمل ایکسپٹ کرے گا؟ نہ۔ وٕنکٮ۪س چھَنہٕ شمع زالنٕچ ضروٗرت، وٕنکٮ۪س چھُنہٕ لالٹیٖن زالنٕچ ضروٗرت۔ اس وقت اللہ کا کرم بالکل اظہار ہو چکا ہے۔ وٕنکٮ۪ن چھُ اللہ تعالیٰ نے آفتاب کھولمُت، وٕنکٮ۪س چھُ دۄہ، منٛز باغ دۄہس لالٹیٖن زٲلِتھ نیرُن۔ یہ تو دلیل ہے اس بات کی کہ یہ آدمی نارمل نہیں ہو سکتا، یہ پاگل ہے۔ یُس یتھ دورس اندر تہِ عبادت کرِ، وعظ پرُن عبادت، تبلیغ کرُن عبادت، تقریر کرُن عبادت، امہِ پتہٕ دپہِ آمین بالجہر، مجھے کوئی ثابت نہیں کر سکتا، یہ پاگل نہیں تو اور کیا ہے؟ میں نہیں ان مسئلوں کو اب لائک کرتا ہوں، نہیں۔ یہِ چھُ دۄہلہِ ہاوان آفتابس لالٹیٖن۔ ہے، رفع الیدین کسی جگہ ثابت ہی نہیں ہے۔ اِوٕن کرٕ حظ بہٕ اکھ مسلہٕ ایڈ، وُنہِ آسٮ۪س نہٕ تَتُتھ پٮ۪ٹھ نظر، تیٚلہِ آسہِ ہے تٔمۍ یہِ فتوا دیُتمُت زِ رفع الیدینس متعلق فرمو نبی رحمتو صلی اللہ علیہ وسلم، یہ ایسا آدمی کہہ سکتا ہے۔ ہے، اکہِ وقتہٕ ژایہِ مسجدِ اندر، اتہِ وٕچھِکھ صحابہٕ نرٮ۪ن یِتھ پٲٹھۍ کران، فرمووُکھ، تُہۍ کیٛاہ تٔمِس بتکتے ہوئے، اچھلتے ہوئے گُرۍ سٕنٛدٮ۪ن دمبن ہٕنٛدۍ پٲٹھۍ پننٮ۪ن نرٮ۪ن ہیوٚر بۄن کران؟ یہ حدیث ہے مسلم کے حوالے سے۔ اس بیچارے کو ابھی اس حدیث پر نظر ہی نہیں ہے، ورنہ رفع الیدین کے متعلق اس جیسے بہٕ ونہٕ ایبنارمل انسان نے یہ فتویٰ صادر کر دیا ہوتا۔ کم سے کم یہ عقیدہ رکھا ہوتا اس نے کہ میں عبادت کر رہا ہوں، خۄطبیرِ کھٔسِتھ چھُس بہٕ عبادت کران، یہِ چھِ فرض نماز۔ خطبہ جمعہ چھِ فرض نماز۔ کم سے کم اس نے بخاری دیکھا ہوتا، آمین بالجہر کو یا رفع الیدین کو ان نظروں سے دیکھ نہیں سکتا۔ یہ بدقسمتی ہے۔ ایمان والیو، فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ۔ کم سے کم یہ تھٲیِو اعتقاد زِ یہاں پہ چڑھ کر آپ کو اللہ دیکھ رہا ہے۔ اللہ تعالیٰ چھُے ژےٚ وٕچھان۔ حضرت رب العالمین سٕنٛز چھے ژےٚ نظر۔ ژٕ چھُکھ باتھ روٗمس اندر، کھووُر کھۄر ژونُتھ لیٹرین ٹوائلٹ خٲطرٕ۔ اللهم إني أعوذ بك من الخبث والخبائث۔ کھووُر کھۄر ژونُتھ، کھووُر کھۄر ژونُتھ، یہ عبادت ہے۔ اب باتھ روم میں آپ کو کموڈ پہ بیٹھنا ہے، یہ عبادت ہے۔ ژٕ چھُکھ فراغت حٲصِل کران، لوٚژراوان پنُن پان اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، یہ عبادت ہے۔ مگر تب ییٚلہِ ژٕ طریٖقے رسول اللہ صلی اللہ علیہ وسلم اختیار کرکھ، کھوورِ اتھٕ شہادتٕچ اوٚنٛگُج توٚنِس پٮ۪ٹھ، اگر آپ کے بدن میں قبض کی شکایت ہے، دٔچھنہِ اتھٕچ اوٚنٛگُج دٔچھنہِ سایڈٕ یتھ ذہنس پٮ۪ٹھ۔ نسخہٕ دیُتُے نبی رحمت صلی اللہ علیہ وسلم، کبھی قبض کی شکایت زندگی بھر نہیں ہو سکتی۔ یہ عبادت ہے۔ مگر اتھ برعکس، آپ نے اس تصور کو ختم کر دیا۔ ژےٚ کوٚرُتھ یہِ تصورٕے ختم، ژےٚ مۄکلووُتھ یہِ تصورٕے زِ ہے نہ حظ، چھا پتہ یہ عبادت ہے؟ فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ۔ آپ کو پتہ ہے، آپ نے یہ تصور ختم کر دیا، آپ کو اس کے برعکس عذاب بھی کیا جائے گا۔ ابو ہریرہ راوی ہے، حدیث چھُ ابن ماجہُک۔ فرمووُکھ، باتھ روٗمس منٛز آسان فراغت حٲصِل کرنہٕ خٲطرٕ اژان، یِم آسان امہِ ساتہٕ تہِ فونس سۭتۍ کتھ کران، مہ حظ کر کتھ۔ تھاو حظ۔ بس جی، اب چھوڑو یار، یہ ٹھیک نہیں ہے، پلیز، مہربٲنی۔ یہِ چھُ خطبہ جمعہ، اہل حدیث مسجد ہے یہ، الحمدللہ۔ اکثر عذاب القبر من البول۔ اکثر یہِ لُکن کرنہٕ قبرِ اندر عذاب، یِم آسن نہٕ پیشاب چو چھِکو نِش پنُن پان بچاوان۔ بظٲہِر چھُ لۄکُٹ مسلہٕ۔ حٲج صٲب، یہِ حظ کری پانس، یہِ کر حظ ژھۄپہٕ پانس۔ یہِ گوٚو۔ اکثر عذاب القبر من البول۔ اکثر لُکن یی قبرِ اندر عذاب کرنہٕ پیشاب چٮ۪ن چھِکن پٮ۪ٹھ۔ یِم آسن نہٕ پیشاب چو چھِکو نِش بچان، پنُن پان بچاوان۔ کیازِ؟ باتھ روٗم تہِ چھُ، ٹویلٹ تہِ چھُ، مگر موبایلس پٮ۪ٹھ تہِ چھُ کتھ تہِ کران۔ ارے بھائی، عبادت کر رہے ہیں آپ۔ یہ تصور رکھو کہ آپ اللہ کو دیکھ رہے ہو، کم سے کم یہ تصور رکھو کہ اللہ آپ کو دیکھ رہا ہے، اللہ آپ کو دیکھ رہا ہے۔ اللہ تعالیٰ چھُے ژےٚ وٕچھان۔ ژٕ چھُکھ ایمان وول، ژےٚ اللہ تعالیٰ ہن ٲسنَے ایمانٕچ اکھ عظیٖم نعمت عطا کٔرمٕژ، مگر بدقسمتی، یہِ چھُ لا الہ الا اللہ پرن وول، کلمہ حقُک اقرار کرن وول، مگر دل سوز سے خالی ہے، نگاہ پاک نہیں ہے۔ میون نوجوان، میٲنۍ ہمشیر، میانہِ کرٛیٚہن مازُک کھوٗنٛٹ، میٲنۍ کوٗر، دل سوز سے خالی ہے، نگاہ پاک نہیں ہے۔ پھر اس میں عجب کیا کہ تو بے باک نہیں ہے۔ اللہ تعالیٰ کٔرِن اقبالس مغفرت۔ اے مسلمان، اگر ژےٚ کانٛہہ وُکتھٕے چھے نہٕ دُنیاہس اندر، ہے عرشہِ والیا، برماہس کیٛاہ گوٚو؟ افغانس کیٛاہ گوٚو؟ عراقس کیٛاہ گوٚو؟ شامس، یمنس منٛز کیٛاہ گژھان؟ کٔشیٖرِ منٛز کیٛازِ ظُلم و تشدد چلان؟ ییٚتہِ کیٛازِ بے گۄناہ ماجن ہٕنٛز کۄچھ لوٗٹنہٕ یِوان؟ ییٚتہِ کیٛازِ ترقی ہٕنٛدِس ناوس پٮ۪ٹھ فرضی انکاونٹرن دۄہ کھۄتہٕ دۄہ عروج دِنہٕ یِوان؟ دل سوز سے خالی ہے، نگاہ پاک نہیں ہے، پھر اس میں عجب کیا کہ تو بے باک نہیں ہے۔ امیُک وجہ چھُ اکُے چیٖز۔ علامہ اقبال کرن بیان، او مسلمانو، آپ کا کوئی سن کیوں نہیں رہا ہے؟ آپ کو کوئی وقعت دنیا میں کیوں نہیں رہ گئی ہے؟ کیٛاہ وجہ چھُ؟ ژٕ چھُکھ مٲدی دُنیاہن ژوپمُت۔ ژٕ چھُکھ مٲدی دُنیاہن ژوپمُت۔ آپ کے دل میں پیسے کا محبت زیادہ گھس چکا ہے۔ نتیجہ یہی ہے، آپ کو حق نظر ہی نہیں آ رہا ہے۔ ہے نا حظ؟ یہِ ییٚتہِ وۄزُم اَنہٕ رۄپیَن ژورَن کِتاب تہِ بَنہِ نہٕ ہوٚتہِ مُفت۔ ہا، ییٚتہِ چھُس مُقتدی، وہاں میں امام بن جاؤں گا۔ ہے، ییٚتہِ چھُس چپنہِ شیرنَس خٲدِم، وہاں میں پریزیڈنٹ بن جاؤں گا۔ کیٛاہ وجہ چھُ؟ یہِ کیٛاہ دٔلیٖل کیٛاہ؟ اس میں اصلی وجہ یہ ہے، ژےٚ چھے مٲدیت ژامٕژ، توے چھِ سٲنۍ کوٗر تہِ روزگار ژھانڈان۔ سانہِ کورِ ٲسا روزگار ژھانڈنٕچ پریشٲنی؟ واز تہِ سٮ۪ٹھاہ، تبلیغ تہِ سٮ۪ٹھاہ، تقریر تہِ سٮ۪ٹھاہ۔ یہ جو کیمرہ میرے سامنے ہے، یہ اکثر یہ سوال کرتے ہیں، ہتہٕ حظ، کورِ چھِ روزگار ژھانڈان، پیٹرول پمپن پٮ۪ٹھ سیلز مین، بڑٮ۪ن بڑٮ۪ن فیکٹرین اندر کٲم کران سٲنۍ کوٗر۔ کیا یہ جائز ہے؟ ارے، جائز کی بات کرتے ہو آپ؟ اس کا تصور اسلام نے ختم کیا ہے۔ اصل چھُ مسئلہ، ہم مادیت کے غلام بن چکے ہیں اور اس مادیت نے ہمیں اندھا بنایا ہے۔ نہ ہماری نگاہ پاک ہے اور نہ ہمارا دل پاک ہے۔ اسہِ چھَنہٕ ہمسایہِ سٕنٛز کوٗر اَتھی یِوان۔ اَسہِ چھَنہٕ ہمسایہِ سٕنٛز کوٗر پنٕنۍ کوٗر باسنٕے۔ وجہ یہ ہے، ہم صرف پیسہ، پیسہ، دن رات بس پیسہ، پیسہ۔ ہے ذوقِ تجلی بھی اسی خاک میں پنہاں۔ یہ حدیث کا ترجمہ ہے، نہ یہ شعر ہے، نہ شاعری ہے۔ علامہ اقبال دپان چھِ، ژےٚ نا ٲسٕے نہٕ صرف وُکت ییٚمے چیٖزٕ سۭتۍ یوت، ژےٚ چھے عقل، ژٕ بناوکھ جہاز، ژٕ بناوکھ گٲڑۍ، ژٕ بناوکھ ٹرین۔ ژےٚ اوسُے نہٕ صرف وُکت عقلہِ سۭتۍ یٲژ، بلکہ اللہ تعالیٰ نے اس خاک کے پتلے میں اپنی تجلی کی یعنی قوت رکھی ہے۔ ژےٚ منٛز اوس اللہ تعالیٰ ہن یہِ اصوٗل تہِ تھوٚومُت اتھ باڈی اندر زِ ژےٚ اوسُے اکہِ دۄہ کرُن کائنات کِس خۄدایس سۭتۍ ملاقات۔ چون یہِ پُتلا چھُ تیُتھ قٕسمت وول، چون یہِ 5 فُٹ جسم چھُ تیُتھ طاقتور۔ اس میں اللہ تعالیٰ نے یہ طاقت رکھا تھا، یہ تجلی رکھی تھی اس خاک کے پتلے میں۔ ژےٚ اوسُے ملاقات کرُن ربِ کائناتس سۭتۍ، مگر ژےٚ کَرٮ۪تھ دُنیاہس منٛز یِم چشمہٕ ناپاک یوٹیوبس پٮ۪ٹھ۔ اسی لیے اکثر میں تھوڑا سا چپ ہی کرتا ہوں۔ نہیں جی، ہونا چاہیے۔ نہیں جی، دین کا بھی فائدہ ہے۔ تعجب گوٚو میانٮ۪ن دوستن، میری لائف میں پہلی بار میرے جیب میں ایک موبائل ہے، پہلی بار۔ ہے تو ہے چھوٹا سا 150 والا، لیکن جو آج میرے پاس ہے، یہ اپنی لائف میں پہلی بار ہے جب سے فون آئے ہیں۔ اور میں بھی اس کو اتنا وزندار سمجھتا ہوں کہ جب میں ہاتھ میں اٹھاتا ہوں، میں سمجھتا ہوں کہ 2 کوئنٹل بور تُل مےٚ نکھس پٮ۪ٹھ۔ کیونکہ شیطان، اکہِ اَنٛدٕ چھُ وعظ و تبلیغ چلان، بیٚکہِ اَنٛدٕ چھِ عریانیتٕچ فلم یِوان۔ اکہِ اَنٛدٕ چھِ فحشیت یِوان، بیٚکہِ اَنٛدٕ چھُ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم یِوان۔ غافل تو تو، تیرا صاحبِ ادراک نہیں ہے۔ مگر آپ کو اللہ سے ملنے کی تڑپ ہے ہی نہیں، کیونکہ میں نے یوٹیوب کے ذریعے سے اپنے دل کو مردہ کر دیا، اپنے ایمان کو ضائع کیا۔ وہ آنکھ، ارے نبی سے پوچھو کون سی آنکھ، صلی اللہ علیہ وسلم۔ صحابہ مجلس میں یہ گفتگو سن رہے ہیں، سماعت فرما رہے ہیں۔ جبریل چھُ کران سوال، لیکن صحابہ چھِنہٕ جبریلس پہچٲنِتھ ہٮ۪کان۔ اس کا مطلب یہ ہے کہ صحابن اوس نہٕ بِچارن علمِ غیب کینٛہہ۔ ہاں؟ ییٚتہِ چھُ وُنہِ دِوان بَٹھیو تُلہِ شال سۄ ٹُنٛگ تہٕ ژَلان۔ شال، ارے بھائی، آمین بالجہر کیا ہے، رفع الیدین کیا ہے، ٹُنٛگٕے ٲس دِوان تہٕ ژَلان۔ کھۄر ٹھُکرٲیِتھ چھُس بہٕ وَنان، اس معاملے میں میں اپنے استادوں کی اجازت کے وساطت سے، اس معاملے میں میں اسلام آباد کِس لال چوک اڈس منٛز آج بھی مناظرہ کرنے کے لیے تیار ہوں، اللہ پاک کے فضل و کرم سے۔ مگر کم سے کم گوٚژھ ہا اورٕ آسُن أمِس اِنسانَس حدیثُک مُشُک تہِ لوٚگمُت کِنہٕ نہ؟ بخاری پڑھ لی ہوتی، یہ نہیں کہتا۔ فقہ ہم بھی جانتے ہیں۔ میں نے فقہ کے دو کتابیں ایک کٹر بریلوی اعتقاد رکھنے والے استاد سے پڑھا ہے۔ اس حدیث جبریل کو میں نے تیسری مرتبہ، اب میں یہاں نام لے کر ہی بتا دوں گا، اورینٹل کالج کے پرنسپل جو کٹر بریلوی اعتقاد ہے، اس سے میں نے یہ حدیث پڑھا ہے۔ میں بریلوی تو نہیں بنا۔ کیا کریں، یہ پیٹ کا مسئلہ ہے۔ اقبال نے اس کا ترجمہ ان الفاظوں سے کیا ہے، غافل تو تو، تیرا صاحبِ ادراک نہیں ہے۔ وہ آنکھ کہ ہے سرمۂ افرنگ سے روشن، پر کار و سخن کا ساز ہے، نمناک نہیں ہے۔ جوان، مغربی تعلیمن ہیٚچھنووُکھ ژٕ چالٲکی، IAS، KAS، رُشوت کِتھ پٲٹھۍ چھُ دِنہٕ یِوان، کھڑا کھڑا کِتھ پٲٹھۍ چھُ پیشاب کرنہٕ یِوان سکن ٹائٹ کِس ناوس پٮ۪ٹھ۔ مغربی تعلیم نے آپ کو یہ سکھایا ہے۔ مغربی تعلیم نے ہماری بیٹی کو اتنا برباد کیا ہے۔ اب یہ فحشیت کو فرینڈ نام دے کر گھر میں بھی ایک غیر محرم کو اپنے ساتھ لے کر، میرا بھائی، میرا بہن، میرا بھائی، میرا باپ، میں خود اتنا بے غیرت ہو چکا ہوں، اپنی بہن بیٹی کو مجھے یہ کہنے کی جرأت نہیں ہے، ارے جی، یہ غیر محرم کہاں سے آیا؟ Daddy, he is my friend. English, English. مولوی گٔے سادٕ، ان کو انگلش نہیں آتا ہے۔ ییٚلہِ أمِس مول چھُ وَنان، "گوٚبریا، یہِ کُس سا؟ ہے، ژٕ کالج چھَکھ پَران، میٛٲنۍ کوٗری، یہِ کیٛاہ؟" سُہ اوس وَنان، یہِ سورٕ وَنان، ڈیڈی، آپ کو پتہ نہیں ہے، یہ ماڈرن دور ہے۔ He is my friend, he is my friend. It is no problem. He is my friend. He is my best friend. Who is this? ارے، ہو کیا گیا ہمیں؟ کوتاہ دیٖنی بے غیرت، کوتاہ دیٖنی بے غیرت، کوتاہ بے غیرتی ہُنٛد چھِ أسۍ کران اظہار۔ وہ آنکھ کے ہیں سرمۂ افرنگ سے روشن، پرکار وہ سخن ساز ہے، نمناک نہیں ہے۔ او یارا، مغربی تعلیٖم ہیٚچھنایی ژےٚ چالاکی، مغربی تعلیٖم ہیٚچھنایی ژےٚ فریب کٲری، مغربی تعلیٖم ہیٚچھنایی ژےٚ جعل سازی، لیکن اگر آپ کو صحیح درس دیتا، وہ دیتا قرآن، وہ دیتا نبی کا اسوہ صلی اللہ علیہ وسلم۔ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ مگر اقبال دپان، کیا صوفی و ملا کو خبر میرے جنون کی، کیا صوفی و ملا کو خبر میرے جنون کی۔ پتہٕ روٗد یہِ صوفی تہٕ واز خوان، آج کا واز خوان، آج کا ملا، ضمیر فروش ملا، قبر فروش ملا، بے ضمیر ملا، اپنی ضمیر کو زبان حال کھش کرنے والا ملا۔ أمِس کیٛاہ پتہ چھُ میٲنۍ جذبات، میانٮ۪ن جذباتن ہٕنٛز گہرٲیی۔ ان کا سر دامن بھی ابھی چاک نہیں ہے۔ میں نے ابھی ان ملاؤں کا اصلیت لوگوں کے سامنے نہیں رکھی ہے۔ اس مولوی کو ابھی ایمان ہی نہیں ہے۔ ان تعبد اللہ کأنک تراہ، فإن لم تکن تراہ فإنہ یراک۔ میرے بھائیو، پننہِ گرٕ واجنہِ سۭتۍ ہم کلام سپدُن یہ عبادت ہے۔ مگر صوفی کیٛاہ ونان؟ صوفیزم کیٛاہ ونان؟ تصوف کِس ناوس پٮ۪ٹھ زہر، تصوف کِس ناوس پٮ۪ٹھ بنگہٕ بیول ببرِ ہٕنٛدِ شکلہِ منٛز وونہٕ یِوان۔ دپان چھُکھ، ہے، تۄہہِ چھُوا پاے، حمام گژھِ نہٕ بناوُن مسجدِ، یہ لوگ بیچارے غسل کرنے کے لیے آتے ہیں۔ ارے بھائی، غسل تو عبادت ہے۔ غسل جس وجہ سے چڑھتا ہے وہ تو عبادت ہے۔ ہو کیا گیا آپ کو؟ پننہِ گرٕ واجنہِ سۭتۍ ہم کلام سپدُن عبادت، پننہِ گرٕ واجِنۍ خۄش تھاوٕنۍ عبادت، بسترس منٛز آرام تراوُن عبادت۔ لیکن یہ عبادت کرتے کرتے یہ تصور رکھو، فَإِن لَمْ تَكُن تَرَاهُ فَإِنَّهُ يَرَاكَ۔ اللہ آپ کو دیکھ رہا ہے، اللہ آپ کو دیکھ رہا ہے۔ ارے ایمان والے، کس طریقے سے، کس راستے سے آپ کو اجازت دیا شریعت نے، کس راستے کی وجہ سے آپ کو شریعت نے ملعون کہا ہے؟ یہ تصور رکھو کہ آپ عبادت کر رہے ہو۔ فَإِن لَمْ تَكُن تَرَاهُ فَإِنَّهُ يَرَاكَ۔ کیا ہو گیا؟ ارے بھائی، میں نے کوئی دوائی نہیں کھائی۔ روزمرہ معاملات حض؟ نہیں جی، نہیں جی۔ ہم دو ہمارے دو، بس یہ آج کا بیسٹ اور میٹھا نعرہ ہے، ہم دو ہمارے دو۔ نہیں جی، بس آز چھُ آسان 50,000، لچھ رۄپیہِ ایڈمِشن فیٖسس، میں کروں گا کیا؟ یہِ اوس چٲنسٕے مٲلۍ سُنٛد طاقت، تٔمِس ٲسۍ پانٛژھ پانٛژھ بچہِ۔ ہم دو ہمارے دو۔ آز چھُ وۄنۍ نوٚو طوفان، شیر کا بچہ ایک ہی اچھا۔ اتٮ۪ن چھا کانٛہہ حنفی؟ اتٮ۪ن چھا کانٛہہ دستگیری؟ اتٮ۪ن چھا کانٛہہ مخدومی؟ ارے ہو کیا گیا ہمیں؟ شیر کا بچہ ایک ہی اچھا، یہ نعرہ ہے قرآن کے خلاف۔ ولا تقتلوا اولادکم من خشیت املاق۔ ارے ہو کیا گیا تم کو؟ اپنے اولادوں کو قتل کرتے ہو؟ یہ کوئی جوان شادی کے بغیر بھی کر سکتا ہے۔ یہ قتل ناحق ایک نوجوان شادی کے بغیر بھی کر سکتا ہے۔ ایج کیا ہے آپ کی؟ میری تو 35 ہے، میری تو 40 ہے، 38 ہے، 37 ہے، ابھی نکاح نہیں ہوا ہے۔ نہیں، ابھی نہیں ہوا ہے۔ روزگارٕے چھُنہٕ وُنہِ بنان۔ کرِ خۄدا یٲری، کرِ خۄدا یٲری۔ 40 سال تک یہ کہتا ہے، کرِ خۄدا یٲری۔ ارے بھائی، آز کیٛاہ، آز چھا ریزِ کھوٚٹمُت بنان؟ خۄداے ونان، نحن نرزقکم و ایاہم۔ بہٕ دِمے تٔمِس تہِ رِزق یۄس ژٕ اورٕ انہن، بہٕ دِمے تٔمِس تہِ رِزق یۄس ژٕ اورٕ انہن۔ میں اس کو بھی کھلاؤں گا جو وہاں سے آئے گی، میں اس کو بھی کھلاؤں گا۔ یُس بچہٕ سُنٛد قتل چھُ یِوان کران، أمِس بچہٕ سُنٛد تہِ خۄداے رزاق، آپ کا بھی میں رزاق ہوں۔ یہ عبادت ہے۔ غسل کرٕنۍ عبادت۔ غسلٕکۍ ریزنز یِم چھِ، حالانکہ نکاح سے پہلے بھی انسان ان معاملات کا شکار ہو سکتا ہے، وہ بھی عبادت سمجھو۔ لیکن اللہ کے اصول کو مد نظر رکھتے ہوئے اس بات کا خیال رکھو، انسان گوٚژھ نہٕ آبہٕ ٹوٗر ترٛاونُک مصداق بنُن ییٚمہِ فون کہِ ذٔریعہٕ سۭتۍ۔ اس کو کوئی نہیں دیکھ رہا ہے۔ باپ، بھائی، بہن، سانہِ کورِ چھُنہٕ کٕہٕنۍ وٕچھان۔ مول چھُ بے قرار اپارِ کمرس اندر۔ میون کرٛیٚہن ماز ہمشیر چھُ بیٚیِس کمرس اندر۔ میری بہن سے یہ التماس ہے، وہ سو رہی ہے، اللہم باسمک اموت و احیا۔ باپ نے دیکھا یہ سو گئی، سو گئی۔ باپ کے بعد یہ پھر اٹھ کے فون پہ کیا بولتی رہتی ہے، فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ۔ میری بہن، یہ خیال رکھو کہ اللہ آپ کو دیکھ رہا ہے، بلکہ سب سے پہلے یہ تصور رکھو، آپ نے اللہم باسمک اموت و احیا پڑھ کے یہ عبادت کا ثبوت دے دیا، آپ اللہ کو دیکھ رہی ہو۔ کم سے کم یہ خیال رکھو کہ اللہ آپ پہ نگہبان ہے۔ فرمووُکھ اکثر عذاب یی کرنہٕ پیشاب چہِ لۄکچہِ چھِکہِ پٮ۪ٹھ۔ میرے بھائیو، یہ عبادت ہے۔ فَإِذَا لَمْ يَنسَنِي حَرَّكْتُ قَلْبَهُ، حدیث کا ایک حصہ ہے یہ۔ فَإِذَا تَكَلَّمَ تَكَلَّمَ بِي وَإِذَا سَكَتَ سَكَتَ بِهِ فَذَلِكَ الَّذِي تَأْتِيهِ يَمُوتُهُ مِنْ عِنْدِي۔ حدیث چھُ آمُت یہِ ابن ماجہُک، جامع علوم والحکمس اندر علامہ امام ابن رجب، یہِ اوس شاگرد رشید علامہ ابن قیم رحمۃ اللہ علیہ سُنٛد۔ یِمے کرن اتھ تخریج۔ خاموشی کرِ کُنہِ ساتہٕ خداے سُنٛد بندٕ خدا کے لیے، یہ عبادت ہے۔ یہ خاموشی کیوں کر رہا ہے؟ اس کو یہ خیال ہونا چاہیے کہ اللہ مجھے دیکھ رہا ہے۔ یہِ گژھِ نہٕ یہِ خاموشی آسٕنۍ حق ؤنِتھ، ہے، مےٚ وُچھ حق، یہِ کیٛاہ چھُ؟ وۄنۍ گژھم علی محمد ناراض، بیٛاکھ صٲب ناراض، بیٛاکھ صٲب ناراض، بیٛاکھ صٲب ناراض۔ یہ اصول مد نظر رکھ کر اس نے چپ کیا نا، اللہ اسے ناراض ہو رہا ہے۔ دیٖنس چھُ مدد میلان ژھۄپہٕ کرنہٕ سۭتۍ، تو یہ عبادت کر رہا ہے۔ اگر بات کرنے سے دین کو مدد مل رہا ہے، تکلم تکلم بِهِ، جب بندہ بات کرے تو اللہ کے لیے بات کرتا ہے، جب یہ خاموشی اختیار کرے تو اللہ کے لیے خاموشی اختیار کرتا ہے، جب یہ تنہائی اختیار کرے گا تو اللہ کے لیے، خلوت میں آئے گا تو اللہ کے لیے، جلوت میں آئے گا تو اللہ کے لیے، بات کرے گا تو اللہ کے لیے، خاموشی اختیار کرے گا تو اللہ کے لیے۔ نبی رحمت صلی اللہ علیہ وسلم نے بیان کیا، حدیث قدسی کا یہ ایک ٹکڑا ہے، بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، جب ایک بندے کے اندر یہ کیفیت اور حالت پیدا ہو جاتی ہے تو اللہ تعالیٰ کی مدد اس کو پہنچ ہی جاتی ہے۔ اللہ تعالیٰ سُنٛد مدد چھُ أمِس یِوان۔ لیکن تب جب بات کرے تو تکلم بی، اللہ کے لیے، فاذا سکت سکت بی، خاموشی کرِ اختیار تو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ اوے ووٚن ابراہیم ادہمن، دوٚپُن، ہجرت الخلق کلہم ترافعی ہواکا، ہجرت الخلق ترافعی ہواکا، واتمت العیال لکی اراکا۔ اے عرش والہِ خداے، مےٚ ترٛووُے پنٕنۍ بستی، مےٚ ترٛووُے پنُن گرٕ، مےٚ ترٛووُے پنٕنۍ دِلٕچ چاہت، مےٚ ترٛٲوی پنٕنۍ گرم گرم خواب۔ چانہِ رضا خٲطرٕ عیال کوٚرُم یتیٖم، گرٕ واجِنۍ ترٛٲوٕم تنہا۔ حالانکہ ترٛاوٕنۍ چھنہٕ، مگر کُنہِ ساتہٕ ترٛاوٕنی چھِ فرض۔ اہن حض، شبِ قدرِ ہٕنٛدۍ پانٛژھ شب زن آسن، ہاں، اتھ منٛز گرٕ واجنی سۭتۍ دربارہ کرُن، کمرس منٛز بِہِتھ بستر نشینی اختیار کرٕنۍ، یہِ گوٚو عرشہِ وٲلِس خدایس خلاف نعرٕ۔ اتٮ۪ن جلوتی اختیار کرٕنۍ، تنہٲیی اختیار کرٕنۍ عبادت۔ اے عرشہِ والہِ خۄداے، مےٚ کوٚرُن پنُن عیال یتیٖم، مگر صرف چانہِ رضا خٲطرٕ، تاکہ چون معرفت کرٕ بہٕ حٲصِل، چون قرب تہٕ چٲنۍ نزدیٖکی کرٕ حٲصِل۔ عیال کوٚرُم یتیٖم، ٹاٹھ گرٕ واجِنۍ ترٛٲوٕم۔ فلو قطعتنی فی الحب ارباعا۔ اے عرشہِ والہِ ربا، اگر چٲنِس محبتس منٛز مےٚ یِتھی ٹُکرٕ ٹُکرٕ تہِ گژھن، کیازِ والذین آمنوا اشد حبا للہ۔ أمِس جوانس، أمِس مردِ مُجٲہِدس چھُ آسان خۄداے سُنٛد محبت بڑٕ شدت پسندگی سان۔ ربا، اگر مےٚ چٲنِس محبتس منٛز یِتھی ٹُکرٕ تہِ گژھن، لما حن الفؤاد الی سواک، تمہِ پتہٕ تہِ کرِ نہٕ میون یہِ دِل چاہت چانہِ محبت علاوٕ دی کُنہِ دُنیہکِس چیٖزس پانس منٛز جاے۔ یہ اہل حدیث ہونا چاہیے۔ اس کو کہتے ہیں اہل سنت والجماعت۔ کم سے کم ان آیات، ان احادیث کو مد نظر رکھتے ہوئے اپنے آپ کو اسلام کی کسوٹی پہ کھڑا کر کے یِمن حدیثن مقابل کرو پنُن پان کھڑا۔ امہِ پتہٕ کُنہِ حدس تام چھا أسۍ وُتران، أمِس لیکھو پتہٕ، یہِ حض گوٚو اہل الاثر، یہِ حض گوٚو اہل الاثر، یہِ حض گوٚو اہل سنت والجماعت، یہِ حض گوٚو اہل الحدیث۔ پھر کس نام کے ساتھ زندگی گزار رہا ہے؟ اگر اتر رہا ہے تو ایمان، اگر نہیں اتر رہا ہے، اللہ تعالیٰ بچٲیِن، پتہٕ ٲسۍتن یہِ کُنہِ خاص ناوس سۭتۍ تہِ منسلک۔ المؤمن فی الدنیا کالغریب۔ ارے بھائی، مومن کی مثال دنیا کے اندر ایک مسافر اور اجنبی کی مثال ہے۔ تہِ کیٛاہ گوٚو اجنبی تہٕ غریٖب یا مسافر تہٕ قٲدی؟ لا یجزع من ذلها۔ أمِس چھَنہٕ یہِ پریشٲنی آسان خۄدایہِ سٕنٛدِ شریعت علاوٕ کُنہِ دُنیہٕچ کامہِ سۭتۍ ما گژھِ مےٚ بے عزتی۔ اس کو یہ پریشانی نہیں ہوتی۔ ارے بھائی، گنے چنے افراد یہاں مسجد میں ہیں، کیا یہ میری شایان شان ہے یا نہیں؟ مومن کو یہ پریشانی نہیں ہونی چاہیے۔ ولا ینافس فی عزها۔ نہ چھِ أمِس آسان پریشٲنی یہِ، اگر نہٕ بہٕ بلاک پریزیڈنٹس سۭتۍ پکہٕ، مےٚ ہُرِ نہٕ عزتھٕے۔ اگر بہٕ گرِ بیوٗٹھُس، بلاک پریزیڈنٹ کرِ میٲنِس ہمسایس سلام، تٔمِس ہُریو عزت، مےٚ گٔے بے عزتی۔ اس کو یہ پریشانی نہیں ہوتی ہے۔ أمِس چھَنہٕ یہِ پریشٲنی آسان، بلکہ لہ شان وللناس شانا۔ أمۍ سُنٛد معاملہٕ چھُ آسان عام لُکن نِش جُدا۔ یہِ چھُ کردٲری تہِ آسان اعلیٰ، اخلٲقی تہِ آسان اعلیٰ، معاملات تہِ آسان اعلیٰ، امانت دٲری تہِ آسان اعلیٰ، چشمہٕ تہِ آسان اعلیٰ، کن تہِ آسان اعلیٰ، أمۍ سُنٛد نکاح تہِ اعلیٰ، أمۍ سُنٛد طلاق تہِ اعلیٰ، أمِس خاتوٗنہِ ہُنٛد نکاح تہِ اعلیٰ، أمۍ سُنٛد خلع تہِ اعلیٰ۔ چھُ آسان الگ۔ کم منزل فی الارض یألفہ الفتی وحنینہ ابدا۔ اے مسلمان، دُنیاہس منٛز چھِ واریاہ انسان واریاہن جاین پسند کران، مگر مومنہٕ، چٲنۍ پسندیدٕ جاے چھنہٕ پہلگام، چٲنۍ پسندیدٕ جاے چھنہٕ کانٛہہ پانٛژھ پور یا ستھ پور بلڈنگ۔ نہ، نہ، اس کے پاس بلڈنگ ہے یا نہیں ہے، مدرسے ہیں یا نہیں ہے، اس کے پاس پیسے ہیں یا نہیں ہے، اس کے پاس اکثریت ہے یا نہیں ہے، مومن کو یہ پریشانی نہیں ہوتی ہے۔ ایمان والس چھنہٕ یہِ پریشٲنی، بلکہ أمۍ سٕنٛز پسندیدٕ جاے چھِ آسان جنت۔ وہ اس کو مل جاتی ہے جب یہ امانت دار ہوگا۔ امانت دار نہ حض گوٚو نہٕ رۄپیے یاژ۔ دُنیاہُک پرٛٮ۪تھ کانٛہہ چیٖز چھُ أمِس نِش بحیثیتِ امانت۔ دُنیاہُک پرٛٮ۪تھ کانٛہہ چیٖز چھُ أمِس نِش امانت۔ ییٚلہِ أمِس یہِ امانت حوالہٕ کرنہٕ چھُ یِوان، یہِ چھُ احتیاط سان اتھ امانتس رٲچھ کرنہٕ پتہٕ پننٮ۪ن اصلی حقدارن تام یہِ امانت واتنٲیِتھ امہِ امانتٕچ حق ادٲیی کران۔ کیازِ؟ أمۍ سُنٛد ٹارگیٹ، أمۍ سُنٛد پروگرام، أمۍ سٕنٛز پلاننگ چھِ آسان صرف ایمان۔ أمۍ سُنٛد دِل چھُ آسان ذِکرِ سۭتۍ تازٕ، أمۍ سُنٛد دِل چھُ آسان فِکرِ سۭتۍ تازٕ۔ دِل چھُے گاڈ تۄہہِ ہۄکھمو تھاوُن۔ ذِکرِ ہُنٛد پوٗنۍ دِس لَسیو تَوَے۔ کٲشُر مُفسِرِ قرآن، کٲشُر مُفسِرِ قرآن، کٲشُر مُفسِرِ قرآن شیخ نور الدین رحمت اللہ علیہ، اللہ تعالیٰ ؤلنس پننہِ رحمت سۭتۍ۔ دپان چھُے دِل چھُے گاڈ، تُہۍ ؤنِوس گٲڈ، أسۍ چھِس ونان گاڈ۔ گاڈ حظ، ہۄ کھٮ۪نٕچ گاڈ۔ تُہۍ ؤنِو گاڈ بدل کُنہِ چیٖزس پننہِ لینگویج منٛز۔ اسلام آباد کٮ۪ن ہٕنٛزِ زبٲنۍ منٛز چھِس ونان، دِل چھُے گٲڈ، ہۄکھمو تھاوُن۔ کیازِ؟ أمِس گٲڈِ چھُنہٕ یِوان ہۄچھِ زٔمیٖنہِ پٮ۪ٹھ قرار۔ أمۍ سٕنٛز سکوٗنٕچ جاے چھِ آسان سمندرُک ژوٚک۔ أمۍ سٕنٛدِ سکوٗنُک جاے چھِ آسان آب۔ گھر میں بھی اس کو پال سکتے ہیں، لیکن پانی میں رکھ کر، میانیو عزیزو، جسمی معی غیر ان روح عندکم۔ علی صٲبس آو پرٛژھنہٕ، تَمہِ ساتہٕ نہ حظ اوس نہٕ شیخ نور الدین نورانی یِن صٲبس اُلٹہٕ کٔرِو۔ اَسہِ وَن تہٕ یہِ کیٛاہ گوٚو، دِل چھُے گاڈ تہٕ ہۄکھمو تھاوُن؟ علی صٲبن فرمووُکھ، جسمی معی غیر ان روح عندکم۔ میون جسم چھُ تۄہہِ سۭتۍ، مگر روح میون چھُ جنت ژھانڈان۔ دِل چھُے گاڈ، ہۄکھمو تھاوُن۔ ذِکرِ ہُنٛد پوٗنۍ دِس لَسیو تَوَے۔ ژٕ کیٛاہ چھُکھ دِلس دِوان؟ ہے مولوی صٲب، ژےٚ چھِ حظ پاے، مےٚ کیٛاہ حظ گژھان ہارٹ پلسوریشن تیز، مےٚ کیٛاہ حظ ہارٹ ژلان، ہے مےٚ کیٛاہ حظ ہارٹ رنہٕ کران، مےٚ کیٛاہ حظ ہارٹ واو وُڈان، مےٚ وَن تہٕ حظ اَتھ کیٛاہ کرٕ؟ کچھ نہیں ہوگا۔ بوز تہٕ کیٛاہ ووٚنُے قرآنن اَتھ حل۔ یہِ مےٚ عرض کوٚر خطبہ مسنونس منٛز، آیت مبارکہ، یہِ ہیٚچھنٲے أسۍ قرآنِ مجیدس اندر حضرت رب العالمینن، الذین یحملون العرش، اے کائناتس پٮ۪ٹھ روزن والیو، الذین یحملون العرش، یِم ملائک عرش مجید تُلِتھ چھِ، ومن حولہ، بیٚیہِ تِم ملائک یِم تتھ أنٛدۍ أنٛدۍ روٗزِتھ چھِ عرش مجیدُک طواف کران۔ یور گٔژھِتھ پٔرۍزیو قرآنِ مجید، یوسف صٲبُن تفسیر، یسبحون بحمد ربہم، تِم چھِ تسبیح تہٕ حمد دپان پننِس پروردگارس، ویؤمنون بہ، بیٚیہِ چھِ تس پٮ۪ٹھ پوٗرٕ پژھ کٔرِتھ عرشہِ وٲلِس پٮ۪ٹھ، ویستغفرون للذین آمنوا، بیٚیہِ چھِ تِم ملائک مغفرت منگان تِمن لوٗکن ہٕنٛدِ خٲطرٕ یِمو ایمان اوٚن۔ آپ کو دعا کرنے کی ضرورت نہیں ہے۔ ژےٚ چھے نہٕ یٲری منگنٕچ ضرورت۔ آپ کے لیے فرشتوں کی ایک عظیم جماعت عرش کو اپنے کندھے پہ اٹھائے ہوئے ہے۔ توٗرۍ کِس نوجوانس خٲطرٕ دعا کران، ربا، اس کے پاس ایمان ہے، اس کی آنکھ بھی مسلمان ہے، کان بھی مسلمان ہے، اس کی زبان بھی مسلمان ہے، اس کے ہاتھ بھی مسلمان ہے، اس کے پیر بھی مسلمان ہے۔ یہ نیند کا انتظار نہیں کر رہا ہے۔ لُکھ کر شۄنٛگن، بہٕ نیرٕ پننہِ کامہِ، سنٛگہِ بوٚر ژٹنہِ یا دارِ بٔرِس قبضہٕ کڑنہِ۔ ویستغفرون للذین آمنوا، بیٚیہِ چھِ یِم استغفار کران، بیٚیہِ چھِ تِم ملائک مغفرت منگان تِمن لوٗکن ہٕنٛدِ خٲطرٕ یِمو ایمان اوٚن۔ ونان کیٛاہ چھِ ربس؟ ربنا وسعت کل شیء رحمة وعلما فاغفر للذین تابوا واتبعوا سبیلک وقہم عذاب الجحیم۔ اے سانہِ پروردگار، پرٛٮ۪تھ چیٖزس پٮ۪ٹھ چھُکھ ژٕ وٲتِتھ، پرٛٮ۪تھ چیٖزس چھُ وٲتِتھ چٲنۍ رحمت۔ معہ، معک، کأنہ تریٰ، فإن لم تکن تریٰ کا جواب یہی ہے۔ اے عرش والہِ خدایہِ، پرٛٮ۪تھ چیٖزس چھےٚ وٲتِتھ چٲنۍ رحمت۔ تہٕ چون علم، پس کر ژٕ مغفرت تِمن لوٗکن یِمو شرک و کفر نِش توبہٕ کوٚر، پس کٔرٕکھ چٲنۍ پیروی، چٲنی وتہِ اندر روٗدۍ صرف محنت کران، مشقت کران۔ بیٚیہِ رچھُکھ ژٕ تِم عذابِ جہنم نِش۔ عرشہِ والیا، ایمان والہِ رچھُکھ عذابِ جہنم نِش۔ ربنا وادخلهم جنات عدن التي وعدتهم۔ اے سانہِ پروردگار، بیٚیہِ واتناوُکھ تِم ہمیشہِ روزوٕنِس جنتس اندر، یِمن جنتن ہُنٛد تِمن وعدٕ کوٚرمُت ژےٚ چھُتھ۔ ومن أصلح من آبائهم، اے سانہِ پروردگار، تِہنٛدیو مالیو ماجو اندرٕ، آپ کے باپ کے لیے دعا کی جاتی ہے، لیکن شریعتن ووٚن، رب ارحمهما كما ربياني صغيرا۔ مٲلِس ماجہِ ٲسۍ دعا کران، لیکن آپ ایمان والے ہو، آپ کا باپ ایمان والا ہے، آپ کی والدہ محترمہ ایمان رکھنے والی ہے، اس کے لیے دعا عرش کے نیچے ملائکہ کرتے ہیں، فرشتے کرتے ہیں۔ وأزواجهم، آپ کی بیوی کے لیے دعا کی جاتی ہے۔ عرش والیا، یہ پھۄلراوُن، اس کا مطلب یہ ہے، کسی ایمان والے کو بچے کے معاملے میں آزمائش ہوگی، لیکن اللہ بچے کی صورت میں سزا نہیں دے سکتا۔ خداے ونی نہٕ گژھ ہانٹھ۔ نہ، نہ۔ خداے چھُنہٕ یژھنٕے، کیونکہ وہ ماں سے زیادہ 70 گنا زیادہ محبت اپنے بندے اور اپنی بندی کے ساتھ کرتا ہے۔ وأزواجهم، ربا، أہنٛزن گرٕ واجنٮ۪ن، وذرياتهم، اِہنٛدیو اولادو أنٛدرٕ، ذُریاتو أنٛدرٕ، إنك أنت العزيز الحكيم۔ یِم تتھ لایق آسن، یعنی با ایمان آسن، بے شک چھِ پروردگارِ کریم چھُ بے شک زبردست حکمت وول، زبردست علم وول، عزیز حکیم، غالب اختیارات تھاون وول۔ عرش والیا، یِم تتھ لایق آسن، اپنے آپ کو اس لائق کرو، اپنے آپ کو اس لائق بناؤ زِ أسۍ گٔژھۍ ایمان والٮ۪ن ہٕنٛدٮ۪ن صفن منٛز شُمار گژھٕنۍ، امہِ دعاہٕکۍ گٔژھۍ أسۍ مصداق بنٕنۍ زِ أسۍ تہِ گٔژھۍ گژھٕنۍ عرشِ مجید کِس خدایس برونٛٹھ کنہِ۔ عرشِ والہِ خدایا، یِم ملک دعا چھِ کران، توٗرِکۍ مسلمان تہِ گوٚژھ آسُن اتھ منٛز، سٲنۍ کوٗر تہِ گٔژھ آسٕنۍ اتھ اندر، سون گُزریمٕتۍ والدین تہِ گٔژھۍ اتھ اندر آسٕنۍ۔ فاعتبروا يا أولي الأبصار لعلكم ترحمون۔